أسۍ أزیُک سوال۔ أزیُک سوال چھُ یہِ کہِ یُس زن یہِ تصوفس منٛز دِلُک ذِکر گژھان چھُ اکثر، کہِ دِل چھُ عرشِ اعلیٰ، اتھ منٛز چھُ حق تعالیٰ، دِل چھُ اکھ سمندر وغیرہ وغیرہ۔ یہِ چھا یِہوے دِل یتھ أسۍ خشمنج ونان چھِ، یا یہِ چھُ بدل کُنہِ طرف اِشارٕ؟ دٔریاو یُتھ شولہٕ ماران، دُردان کیُتھ سنا آسہِ، یُتھ روے خۄرشیٖد تاپان، جانان کیُتھ سنا آسہِ۔ نحمده ونصلي على رسوله الكريم. الصلاة والسلام على سيد المرسلين، إمام الأنبياء، رحمة للعالمين. سٲری تعریٖف شوٗبن تہٕ پزن تس پروردگار ذوالجلالس، یُس اسہِ شاہ رگ ہٕنٛدِ کھۄتہٕ تہِ زیادٕ قریٖب چھُ، رحمان و رحیٖم، قیامتُک دۄہُک مٲلِک۔ ناظریٖن کرام، آز چھِ أسۍ تُہنٛدِس خدمتس منٛز موضوع ہٮ۪تھ آمٕتۍ مولانا رومی رحمتہ اللہ علیہ ہٕنٛز اکھ حکایت اکھ، یۄس زن کٲفی نصیحت آموز چھِ، خصوٗصی صوٗفی اتھ مسلکس سۭتۍ تعلق تھاون والٮ۪ن ہٕنٛدِ خٲطرٕ۔ مولانا جلال الدین رومی رحمتہ اللہ علیہ چھِ مثنوی شریفس منٛز اکھ حکایت اکھ درج کران۔ اکھ شخص چھُ جال بِچھاوان امہِ غرضہٕ خٲطرٕ کہِ اتھ منٛز پھسہِ کانٛہہ شِکار۔ مگر چوٗنٛکہِ واریاہ کال انتظار کرنہٕ پتہٕ پھسیو اتھ جالس منٛز اکھ لۄکُٹ مۄکُٹ اکھ جانور، اکھ لۄکُٹ جانور، پرندہ یتھ أسۍ ونو۔ شِکٲرِس آو نہٕ اتھ منٛز بیٚیہِ کانٛہہ شِکار کینٛہہ، واریاہ کال اوس اتھ منٛز أمِس صرف گوٚمُت۔ تہٕ أمۍ دوٚپ، "چلو، وۄنۍ چھُ یِہوے غنیٖمت۔" أمۍ کوٚڑ یہِ امہِ منٛز یہِ جانور نٮ۪بر تہٕ ہیوٚتُن یہِ ذبح کرُن۔ أمۍ جانورس آیہِ زبان، أمۍ دوٚپ أمِس، دوٚپُس، "ہے، ژےٚ آسٮ۪تھ واریاہ، واریاہ بٔڑۍ شِکار کھیٚمٕتۍ، بٔڑۍ بٔڑۍ کۄکر کھیٚمٕتۍ، باقٕے شِکار کھیٚمٕتۍ۔ بہٕ چھُس لۄکُٹ مۄکُٹ جانور اکھ، کینٛہہ گرٛامن ہُنٛد جانور اکھ۔ میانہِ سۭتۍ کیٛاہ گژھی ژےٚ؟ ہرگاہ ژٕ مےٚ یَلہٕ ترٛاوَکھ، بہٕ وَنَے ژےٚ تِژھ دانٲیی ہٕنٛز ترٛےٚ نصیحت، یِم زَن ژےٚ بکار لَگنٕے، یِمو سۭتۍ ژٕ فٲیدٕ تُلکھ۔ مگر میون شرط چھُ یہِ، اکھ نصیحت کرے ژےٚ بہٕ أتھی چٲنِس اَتھس منٛزٕے، ییٚمہِ ساتہٕ بہٕ بنٛد چھُس، تہٕ ژٕ ترٛاوکھ مےٚ یَلہٕ۔ دوٚیِم نصیحت کرٕ بہٕ، ییٚلہِ بہٕ ہۄتھ دیوارس پٮ۪ٹھ بیٚہمہٕ، کرے دوٚیِم نصیحت۔ تہٕ ترٛیٚیِم نصیحت کرے بہٕ، ییٚلہِ بہٕ امہِ دیوار پٮ۪ٹھ پرواز کرٕ۔" شِکٲرۍ دیُت کینٛہہ کالس دھیان۔ أمۍ سوٗنٛچ، دوٚپُن، "ہے، یہِ چھُ پٔزۍ پٲٹھۍ لۄکُٹ مۄکُٹ جانور اکھ، امہِ سۭتۍ کیٛاہ نفس یی مےٚ؟ لہذا بہتر چھُ کہِ أمۍ سٕنٛز نصیحتٕے بوزو، یہِ ترٛاوہون آزاد۔" امہِ پتہٕ کٔر أمۍ جانورن گۄڈٕنِچ نصیحت أمِس شِکٲرِس، دوٚپنس، "ہے، میٲنۍ گۄڈٕنِچ نصیحت چھے یہِ کہِ کٲنٛسہِ ہٕنٛزِ بوٗزمٕتۍ کتھِ پٮ۪ٹھ ٲسۍ نہٕ سۭتی عمل کران کینٛہہ، یوٚتام نہٕ تتھ پٮ۪ٹھ تحقیٖق گژھِ۔" شِکٲرۍ ترٛوو جانور اتھ پٮ۪ٹھ یَلہٕ۔ تہٕ وۄنۍ بیوٗٹھ جانور دیوارس پٮ۪ٹھ، تہٕ وۄنۍ چھَس دوٚیِم نصیحت کرٕنۍ۔ شِکٲرۍ دوٚپ، "اچھا ٹھیٖک، مےٚ ہسا ترٛووُکھ ژٕ یَلہٕ۔ یُس اَسہِ پانہٕ ؤنۍ وعدٕ اقرار گوٚو، اکھ نصیحت کٔرٕتھ ژےٚ مےٚ، وۄنۍ بیوٗٹھ ژٕ اتھ حظ دیوارس پٮ۪ٹھ۔ وۄنۍ وَن سا ژٕ، چٲنۍ دوٚیِم نصیحت کیٛاہ چھِ؟" جانور ووٚتھُس، دوٚپُس، "ہے، میٲنۍ دوٚیِم نصیحت چھے یہِ کہِ یُس زن پتھ کُن وقت گُزریو، چاہے اتھ منٛز نۄقصان گوٚو، نفع گوٚو، اتھ پٮ۪ٹھ نہ سا پچھتٲوزِ نہٕ زانٛہہ۔" شِکٲرۍ گوٚو ٹھیٖک، دوٚپُس، "ہے، ٹھیٖک چھُ۔" مگر جانور چھُ ونان، جانور سوٗنٛچ پننہِ جایہِ کہِ ہے، اگر بہٕ أمِس ترٛیٚیِم نصیحت کرٕ، امہِ برونٛٹھ آزماوہا بہٕ أمۍ سُنٛد یہِ ظرف کہِ یِمن دۄن نصیحتن ہُنٛد کیٛاہ اثر گوٚو أمِس شخصس پٮ۪ٹھ۔ جانورو ووٚن، "ژےٚ ترٛیٚیِم نصیحت کرنہٕ برونٛٹھ وَنے ژےٚ بہٕ کتھ اکھ۔ میانہِ یٔڈ منٛز ہسا چھُ اکھ موتی اکھ، یُس زن لگ بگ پاو پیٚٹھۍ چھُ موتی اکھ اوس میٲنِس یتھ منٛز یٔڈ منٛز۔ اگر نہٕ ژےٚ بہٕ یَلہٕ ترٛایتھس کینٛہہ، ژٕ ہسا گٔیکھ بنے اکھ دولت مند۔ ژےٚ کٔرٕتھ بٔڑ بارٕ غلطی کہِ ژےٚ ترٛووتھس بہٕ یَلہٕ، سُہ موتی گوٚو چانہِ اَتھٕ تَل۔ شِکٲرۍ لٲگۍ پانَس واویلا کَرُن۔ أمۍ لوگ پَشتاو، دوٚپُن، "ہاے خۄداے، مےٚ کیٛاہ کوٚر یہِ؟ مےٚ کیٛازِ آیہِ عقل کھٮ۪نہٕ؟ مےٚ کیٛازِ ترٛوو یہِ جانوَر یَلہٕ؟ مےٚ کوٚر پنٛنِس پانَس یوٗت نۄقصان۔" ییٚلہِ جانوَرَن أمِس شِکٲرۍ سُنٛد یہِ واویلا وُچھ، تہٕ جانوَرَن دوٚپُس، "ہے، ژےٚ ووٚنُے نہ مےٚ، گۄڈٕ نصیحت کٔر نہ مےٚ یِہوٚے کہِ کٲنٛسہِ ہِنٛزِ ؤنمٕژِ کَتھِ پٮ۪ٹھ یِتھ نہٕ بھروسہٕ کَرَکھ، یوٚتام تَتھ تحقیٖق کَرَکھ۔ لہذا بہٕ لۄکُٹ مۄکُٹ جانوَر اَکھ چھُس کینٛہہ گرٛامَن ہُنٛد، میٛٲنِس وجوٗدَس منٛز کَتہِ آسہِ پاو یا تَمہِ ہیوٚر وزنُک موتی؟" تہٕ دوٚیِم نصیحت کٔرٕے ژےٚ مےٚ یہِ کہِ دوٚپمَے، یہِ پَتھ کُن گوٚو، چاہے نۄقصان گوٚو، نفع گوٚو، تَتھ پٮ۪ٹھ نہ سا پَشتٲوزِ نہٕ زانٛہہ۔ تہٕ یِمَن دۄشوٕنی نصیحتَن ہُنٛد گوٚو نہٕ ژےٚ کٕہٕنۍ اثر، ژےٚ کٔرِتھ یِم دۄشوَے نصیحت ضایع، ژےٚ کٔرِتھ یِم رایگاں۔ شِکٲرۍ ووٚتھ در جواب، اچھا ٹھیٖک چھُ، چلو وۄنۍ کر سا ترٛیٚیِم نصیحت۔ جانوَر ووٚتھُس واپس، دوٚپُس، ہے نادان شِکاریا، ہُمن دۄن نصیحتن ہُنٛد کیٛاہ اثر گوٚوُے ژےٚ کہِ زِ بہٕ کرٕ پنٕنۍ ترٛیٚیِم نصیحت ژےٚ پٮ۪ٹھ ضایع تہٕ بہٕ کرٕ ژےٚ ترٛیٚیِم نصیحت؟ أتھۍ سۭتۍ گوٚو جانوَر ہواہَس منٛز اُڑِتھ تہٕ یہِ گوٚو فرار۔ أمۍ دِژ أمِس اَمہِ سۭتۍ، اَمہِ پننہِ اُڑوٕ سۭتۍ اکھ میسیج اکھ کہِ جٲہلس نصیحت کرٕنۍ چھو بے فٲیدٕ۔ أمۍ جانورن ووٚن أمِس شِکٲرِس، دوٚپُس، یا چھُکھ ژٕ ژوٚر یا چھُکھ اعمیٰ۔ کیٛازِ بہٕ چھٹانٛگ بر اکھ جانور اکھ، مےٚ کتہِ آسہِ شِکمس منٛز اکھ موتی اکھ، کِتھ کٔنۍ ہیٚکہِ ٲسِتھ؟ تہٕ لہذا ژٕ ہسا چھُکھ جٲہِل، ژےٚ نصیحت کرٕنۍ چھے بیکار۔ حضرت مولانا رومی فرماوان کہِ جٲہِلس نصیحت کرُن چھُ اکھ عذاب اکھ، اکھ سزا اکھ۔ لہذا جٲہِلس مہ کٔرِو نصیحت۔ حضرت مولانا رومی فرماوان کہِ جٲہِل چھُ جہالتُک غلام آسان، أمِس نصیحت کرٕنۍ چھِ بے سوٗد۔ لہذا یوٗتاہ مُمکِن گژھِ، جٲہِلس نِش ژٔلِو دوٗر۔ پننہِ موضوع باقٕے حصہٕ جٲری تھاونہٕ برونٛہہ کرو ناظریٖنن أسۍ أزیُک سوال۔ أزیُک سوال چھُ یہِ کہِ یُس زن یہِ تصوفس منٛز دِلُک ذِکر گژھان چھُ اکثر، کہِ دِل چھُ عرشِ اعلیٰ، اتھ منٛز چھُ حق تعالیٰ، دِل چھُ اکھ سمندر وغیرہ وغیرہ۔ یہِ چھا یِہوے دِل یتھ أسۍ خشوٲنِج ونان چھِ، یا یہِ چھُ بدل کُنہِ طرف اِشارٕ؟ موضوع تھاوو جٲری کہِ بیٛاکھ اکھ حکایت کہِ اکھ وقت اکھ چھُ کہِ جانور زٕ چھِ لنجہِ پٮ۪ٹھ بِہِتھ گفتگو کران، لۄکٕٹۍ جانور، اتھ منٛز اکھ جانور ووت بیٚیِس جانورس، ہے، اورٕ چھُ شخص اکھ پکان، أمِس چھُ اتھس منٛز لوٗر، مےٚ ہسا چھُ خدشہٕ باسان، یہِ واتہِ نزدیٖکھٕے، چلایہِ یہِ لوٗر اَسہِ، یہِ کرِ سون شِکار۔ بیٛاکھ جانور ووٚتھ، دوٚپنَس، ہے، نہ، نہ، مےٚ چھُنہٕ یہِ باسان کینٛہہ۔ ژٕ چھُکھ نا وٕچھان، أمِس چھُ اَتھَس منٛز تسبیٖح، أمِس چھُ اَتھَس منٛز عصہٕ، أمِس چھُ فقیٖری ہُنٛد چۄگہٕ لٲگِتھ، یہِ نہ سا کَرِ نہٕ یہِ کینٛہہ۔ بیٛاکھ جانور اوس دَپان، ہے نہ، مےٚ چھُ باسان، یہِ چلایہِ یہِ لوٗر اَسہِ پٮ۪ٹھ، یہِ گژھِ سون شِکار۔ ہُمۍ دوٚپُس، نہ، مےٚ چھُنہٕ یہِ باسان کینٛہہ۔ یی کَتھ چھِ یِم کران کہِ یہِ شخص ووت نزدیٖک، أمِس پیٚیہِ نظر یِمن جانورن، أمۍ تُج یہِ لوٗر، أمۍ چلٲو یہِ۔ تہٕ نہ، یُس یہِ اَتھ منٛز جانور ٲسۍ یِم لنجہِ پٮ۪ٹھ بِہِتھ یِم زٕ جانور، اَتھ منٛز اوس یہِ نر اکھ، یہِ گوٚو زخمی، أمِس پھٕٹ زنٛگ۔ یِم گٔے حضرت سلیمان سٕنٛدِس دربارس منٛز حٲضِر۔ یِمو کوٚر أمِس شخصس مُقدِم۔ حضرت، أسۍ حظ ٲسۍ لنجہِ پٮ۪ٹھ بِہِتھ پنُن گُفتہٕ شُنیٖد کران۔ یہِ شخص حظ آو اورٕ، أمۍ حظ چلٲو لوٗر تہٕ مےٚ حظ گوٚو یہِ نر زخمی، أمِس حظ پھٕٹ زنٛگ۔ حضرت سلیمان علیہ الصلوۃ والسلامن تِمو دیُت حُکُم، یہِ أنِو سا شخص رٔٹِتھ۔ ییٚلہِ شخص دربارس منٛز حٲضِر کوٚرُکھ، ہے، ژےٚ کیٛازِ چلٲوٕتھ لوٗر تہٕ ژےٚ کیٛازِ کوٚرتھن یہِ نر زخمی؟ أمۍ شخصن دِژ پنٕنۍ صفٲیی، حضرت، اَسہِ پٮ۪ٹھ چھُنہ جانورن ہُنٛد ماز حلال کہِ پنُن شِکار کرنہٕ خٲطرٕ، یہِ تناول کرنہٕ خٲطرٕ پیٚیہِ مےٚ أمِس لوٗر چلاوٕنۍ، تاکہِ یہِ میٲنِس قوبوٗوَس منٛز، بہٕ کرن یہِ ذبح۔ جانور سٕنٛز مادٕ ؤژھ در جواب، حضرت، أسۍ حظ چھِ مانان کہِ جانور ماز چھُ حلال تہٕ یِمن چھُ سون شِکار کرُن جٲیز۔ البتہ یُس أمۍ تسبیٖح تہٕ اَتھ سۭتۍ اَسہِ دھوکہٕ دیُت، اَتھ کیٛاہ جواب چھُ أمِس نِش؟ یہِ بوٗزِتھ گوٚو شخص ہکا بکا، یہِ گوٚو حیران۔ اَمہِ حکایتُک اَمِچ نصیحت چھِ اَسہِ یہِ میلان کہِ کٲنٛسہِ ہٕنٛدِس لباسس، تہنٛدِس پہناوس پٮ۪ٹھ مہٕ کٔرِو تٔمِس بھروسہٕ کینٛہہ کہِ أہنٛدِس وجوٗدس اندر کیٛاہ چھُ گُپِتھ۔ یہِ چھُ اللہ تعالیٰ تہٕ تسٕنٛزٕے ذات زانان کہِ کٲنٛسہِ ہٕنٛدِس لباسس، کٲنٛسہِ ہٕنٛدِس آسس تہٕ تسبیح منٛز مہ یِیِو کینٛہہ، تتھ دھوکھس منٛز مہ یِیِو۔ گۄڈٕ پرکھٲیِو، پتہٕ کٔرِو پنٕنۍ سپردگی کٲنٛسہِ مرشدس نِش۔ وما علينا إلا البلاغ۔ اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه۔ سون أزیُک سوال بیٚیہِ اَکہِ پھِرِ، یُس تصوفس اندر دِلُک ذِکر یِوان چھُ، دِل، یہِ چھا یِہوٚے دِل یَتھ ہارٹ وَنان چھِ، یَتھ کُنہِ دۄہ پیس میکر تہِ ہٮ۪کو لٲگِتھ، یا یَتھ کھَشوٕنۍ وَنان چھِ، یَتھ منٛز گنٛدٕ خوٗن تہِ آسان چھُ، یہِ چھا یِہوٚے دِل کِنہٕ بدل کینٛہہ کُنہِ طرفہٕ اِشارٕ؟ اُمید چھُ کہِ سٲنۍ ناظریٖن چھِ واریاہ ہُشیار کہِ یِم دِن یَتھ سوالَس جواب۔ السلام علیکم۔